خان صاحب، سرور المومنین، کرِ دعا اکہِ حضرت موسیٰ بدرگاہ عرض۔ یا رب العالمین، کر تام تعلیم متعلقین۔ ؤنِو سٲری دِل نِشیٖن، دِل نِشیٖن۔ سٲری ؤنِو امرا۔ یُتھ یم بکار دین و دنیاہس یُتھ یم بکار دین۔ پھیرِتھ از درگاہ ندا سپد۔ یِتھے پٲٹھۍ۔ پھیرِتھ از درگاہ، سٲری ترٛاوان ٲس یَلہٕ وَنان ندا سپد۔ سٲری ؤنِو یہِ صحرایے، اوٚت کیٛاہ درٛینٛٹھ یِوان چھُے نا۔ صلوات پٔرِو سٲری بڑِ پانہٕ، کیٛازِ امام جعفر صادق علیہ الصلوۃ والسلام فرمٲیش کران، دپان، یِمو دہنو صلوات جٲری گژھِ، یِمو دہنو صلوات جٲری گژھِ، پروردگار چھُ تِمن دہنن جنتٕچ خوشبو سۭتۍ معطر کران۔ اللهم صل دولت، تُہۍ بوٗزِو ییٚتھۍ مضموٗنس منٛز کیٛاہ پروردگارس تہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس درمیان کُس معاملہٕ اوس۔ بس ییٚلہِ ژٕ گژھکھ، چون مُدعا سپنہِ حٲصِل أتی۔ پگاہ گژھ توٚتُے حٲصِل، ؤنِو مُدعا سپنہِ۔ ؤنِو سٲری تَتھ جایہِ ووت ییٚلہِ حضرت موسیٰ۔ ییٚلہِ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام اَتھ صحراہَس ووت، کیٛاہ وُچھُن؟ اَدٕ اوس تَتھ صحراہَس نگاہ پرٛٮ۪تھ طرفَس کُن۔ سٲری وَنان خۄش نُمایے، وُچھن کنہِ ہنا۔ دَپان ییٚلہِ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام اَتھ صحراہَس ووت، اَتہِ کیٛاہ وُچھُن؟ خۄش شکیٖل اَکھ کنہِ ہنا۔ دَپان حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن کیٛاہ کریو؟ لاجے یَنَس اَکھ اَتھٕ، تَلہٕ حض ؤنِو حرکتا، تَتھ سٲری وَنان زور آزمایے، دۄیہِ اَتھِ۔ ؤنِو بیٚیہِ زور آزمایے۔ کِتھے دۄیہِ اَتھِ۔ دَپان اَکھ اَتھٕ لاجاو حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، یہِ کٔنۍ ٲس نہٕ۔ تیٚلہِ کیٛاہ کوٚرُن؟ دَپان دۄیہِ اَتھِ کَرے زور حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، مگر توتہِ گٔے نہٕ اَتھ کَنہِ حرکت۔ دَپان تیٚلہِ کیٛاہ سَپُد؟ تھوڑا گٔژھِو نرمٕے پَہن کریکھ، کیٛازِ أمِس چھِ بوٗزِو پَہن، أمِس چھِ بیٚیہِ تھوڑا سَوال۔ بیٚیہِ بقدرتِ خۄدا۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سَپُد یہِ حُکم، کیٛاہ کَرٕ؟ بیٚیہِ بقدرتِ خۄدا، ؤنِو گویا سَپٕنۍ سۄ کٔنۍ۔ فرموونس، ہے نامی ید اللہ، زورِ بازویا، ہُنی دیُت زورِ بازویا۔ عیسیٰ، تُہۍ کیٛاہ کٔرِو؟ تُہۍ ہیٚیِو نامِ جنابِ امیر ال، تُہنٛدٮ۪ن بازوِ مبارکن ہُرِ زور۔ دپان، ادٕ کیٛاہ کوٚر حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن؟ ییٚلہِ اَکہِ اَتھٕ ہیٚژِن تُلٕنۍ یہِ کٔنۍ، یہِ کٔنۍ ؤژھ نہٕ، دۄیہِ اَتھِ کَرٮ۪ن زور، اما یہِ کٔنۍ ؤژھ نہٕ، اما اَتھ کَنہِ کوتاہ وزن اوس، ٲسۍ تہٕ ہم سنگ کوہ، دپان، اَکہِ کوہُک یوت وزن اوس اَتھ۔ سپٕنۍ زَن پَرِ کاہ یا برگہِ کاہ چھِ وَنان أکِس گاسہٕ کَنہِ۔ ییٚمۍ مصنفن ووٚنمُت، سپٕنۍ زَنہٕ پَرِ کاہ کَمہِ ساتہٕ؟ ییٚلہِ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن کوٚر یا علی، دپان، اَتھ کَنہِ سپٕنۍ تِژٕے سپٕنۍ یہِ کٔنۍ، ییٖژاہ گاسہٕ کٔٹۍ آسان۔ کٔرِو اَتھ۔ دپان کیٛاہ کوٚر حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام؟ تُہۍ ؤنۍزیو یا علی۔ ادٕ کٔرِتھ یا علی۔ کٔرِتھ یا علی۔ حض ؤنِو بُزرگوارن، اتھس پٮ۪ٹھ بوٗزِو پان بُزرگوارن، پوٗجہِ کٔنۍ یا موسیٰ، دپان، اتھ کَنہِ آیہِ زبان۔ اتھس پٮ۪ٹھ پوٗج بُزرگ۔ کٔنۍ یا موسیٰ، مےٚ کھار یتھ کوہس پٮ۪ٹھ، یہِ فرمووُے کردگارنٕے۔ ادٕ دٔستی تیگ کوہس پٮ۪ٹھ، واتنٲو کلیمن تیز رفتارنٕے۔ صلوات۔ دپان ییٚلہِ حضرت موسیٰ علیٰ نبینا ژھوٚٹ کران، کیٛازِ مجلس کران مۄختصر۔ دپان ییٚلہِ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن یہِ کٔنۍ تُج، کتھ پٮ۪ٹھ کھٲجِن اتھ؟ کوہس پٮ۪ٹھ۔ دپان ساتہٕ اکہِ پھیرِ تہٕ ووت تتھ جایہِ، پرزٕنٕے نہٕ تٔمۍ سۄ کٔنۍ دُبارٕ نٕے۔ دپان حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ییٚلہِ ساتہٕ اکہِ ووت بیٚیہِ اتھ کوہس پٮ۪ٹھ، اتہِ وُچھُن کنٮ۪ن ہُنٛد انبار اکھ، اتہِ پچھٲنۍ نہٕ أمۍ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام یہِ کٔنۍ۔ دوٚپُن، مےٚ ترٛایے ساتہٕ اکہِ ییٚتہِ، مگر تَمہِ ساتہٕ ٲس یہِ کٔنۍ ییٚتٮ۪ن، مگر وٕنکٮ۪س چھُس بہٕ تیٖژاہ کنہِ وٕچھان، یہِ چھُنہٕ بہٕ پچھانٕے۔ دپان حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدٮ۪ن گوشے مبارکن کوٚر صدا، یا موسیٰ، کھوٚت چٲنی پٲٹھۍ پرٛٮ۪تھ اکھا یتھ کوہس، ہٮ۪تھ کنہِ ہنا ہمراہ۔ دپان تہِ آے واریاہ، یِمو یِم کنہِ ییٚتہِ۔ دپان اوے پرزنوو نہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، ٹایم گژھِ نہٕ وَسُن، یہِ برخاست وَنان کیٛاہ کَرٕ۔ تہٕ دپان یِمن کنٮ۪ن آیہِ پانہٕ ؤنۍ زبان، یِم سپنہِ گویا۔ تِمو لاجہِ اکھ أکِس سۭتۍ کتھ کرنہِ، یِم سپنہِ ہم کلام۔ کیٛاہ آسہٕ ونان؟ تِم کنہِ تہِ سارے میٲنی پٲٹھۍ۔ ؤنِو بقدرتِ خدا، سپنہِ سٲری ؤنِو گویا پرٛٮ۪تھ أکِس۔ تِم کنہِ تہِ سارے میٲنی پٲٹھۍ، بقدرتِ خدا سپنہِ بقول۔ چھُ باعث معموری۔ ؤنِو دیٖن و دُنیاہَس، دیٖن۔ سٲری ؤنِو شاہِ اولیاء محبت۔ محبو ییٖتو شُکرا سٲری ونان مولا سٕنٛدِ لولہٕ علی آلایے۔ بخشُن کوٗت شان شاہس علی۔ محبو دیٖتو شُکرا۔ ٲس ترٲیِو یَلہٕ مولا سٕنٛدِ لولہٕ، ؤنِو سٲری علی آلایے۔ بخشُن کوٗت شان شاہس علی۔ کتاب تفسیر صحافیس منٛز ؤنِو روایتھا۔ سٲری ونان مےٚ سۭتۍ املایے، یِتھے پٲٹھۍ کٔرمٕژ۔ تفسیر صحافی چھِ اکھ کِتاب اکھ۔ أتھۍ منٛز لیوٚکھمُت مصنفن۔ کیٛاہ چھُ لیوٚکھمُت؟ مےٚ چھِ اُمید، ییٚلہِ بہٕ یہِ مِصرٕ وَنہٕ، اِنشاءاللہ سٲری چھِ حٲضِرِ مجلس۔ اصحاب درٛاے امام جعفر صادق علیہ الصلوۃ والسلام۔ کیٛاہ ووٚنمَس؟ پَنٕنۍ پانَے کربلا یاد۔ ییٚلہِ سوال کران امام جعفر صادق علیہ الصلوۃ والسلام، دَپان امام جعفر صادق علیہ الصلوۃ والسلام تُل عمامہٕ تُل ہتھ۔ خاک مول حساب یا رسول اللہ۔ کُس سوال کوٚرُکھ امام جعفر صادق علیہ الصلوۃ والسلام؟ چونکہ سوال گوٚو حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس کِتھ کٔنۍ آو ملک موت تہٕ کِتھ کٔنۍ کوٚر تٔمِس قبضہٕ؟ اما امام جعفر صادق علیہ الصلوۃ والسلام اوس زانان زِ میٲنِس جدس امام حسینس کیٛاہ آو کربلا پیش، تہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس کِتھ کٔنۍ کوٚر عزرائیلن قبضہٕ؟ کیٛاہ پرٛژھُکھ امام جعفر صادق علیہ الصلوۃ والسلام؟ دۄہ اَکہِ اصحاب امام جعفر صادقس عرضا کرنہٕ۔ صادق علیہ السلام کرٛوٗٹھ سوال۔ فرماو کُس سوال کوٚر امام جعفر صادق علیہ السلام؟ یا امام، اوس وقتِ احتضار، کیٛاہ حالِ موسیٰ؟ فرمونکھ آس ییٚلہِ ملکِ موت از سمو۔ دپان امام جعفر صادق علیہ السلام، امام جعفر صادق علیہ السلامس پرٛژھ اصحابو، دوٚپُن، مےٚ چھِ پرٛاران۔ دپان امام جعفر صادق علیہ السلام کوٚر اصحابو عرض، یا امام، اسہِ ؤنِو ییٚمہِ ساتہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس ملکِ موت آو، تٔمۍ کپٲرۍ کوٚر تٔمِس قبضہٕ؟ دوٚپنکھ، ییٚلہِ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس ملکِ موت آو، دوٚپنس، یا موسیٰ، مےٚ چھُے ژےٚ کرُن قبضہٕ۔ دوٚپنس، کپٲرۍ کرہم قبضہٕ؟ دوٚپنس، یا موسیٰ، بہٕ کرے قبضہٕ آزرائیل دہان۔ دوٚپنس، اپٲرۍ ہٮ۪ککھ نہٕ مےٚ قبضہٕ کٔرِتھ۔ کیازِ امہِ زبٲنۍ چھِ پروردگارس سۭتۍ کلام کوٚرمُت۔ تُہۍ ؤنِو سٲری انشاءاللہ، وۄنۍ ییٚلہِ بوٗزِو شان۔ یہِ اوس جناب موسیٰ علیہ السلام شان ٲخرس امام حسینس کیٛاہ کوٚرُکھ؟ کیازِ عزرائیل ووت کربلا؟ دوٚپنس، یا موسیٰ، بہٕ کرے چشمانہِ مُبارکو کِنۍ قبضہٕ۔ دوٚپنس، اپٲرۍ تہِ ہٮ۪کہٕ ہم نہٕ قبضہٕ کٔرِتھ، کیازِ یِمن منٛز چھُ روٗحِ طیب علی ماین سپُدمُت۔ دوٚپنس، یا موسیٰ، بہٕ کرو آزرائیل دہان قبضہٕ، بہٕ کرو چشمانہِ مُبارکو کِنۍ قبضہٕ۔ دوٚپنس، بہٕ کرو دستِ نازنینو کِنۍ قبضہٕ۔ دوٚپنس، اپٲرۍ تہِ ہٮ۪کہٕ ہم نہٕ قبضہٕ کٔرِتھ، کیازِ یِمو اتھو چھِ سۄ کِتاب تُجمٕژ، یۄس پروردگارن مےٚ پٮ۪ٹھ نٲزِل کٔرمٕژ۔ دوٚپنس، یا موسیٰ، بہٕ کرے پایہِ نازنینو کِنۍ قبضہٕ۔ دوٚپنس، اپٲرۍ تہِ ہٮ۪کہٕ ہم نہٕ قبضہٕ کٔرِتھ، یِم چھِ وادی طورس کھٔتمٕتۍ۔ دپان امام جعفر صادق علیہ السلامس ییٚلہِ یہِ سوال گوٚو، دپان، ابہم تُلُن۔ مےٚ دِ نا فقیٖرا خاک۔ دپان امام جعفر صادق علیہ السلامن کوٚر خاک بس۔ دپان یاد آوُس کربلا۔ امام جعفر صادق علیہ السلامس آو کربلا یاد۔ دپان باکھ ترٛوو امام جعفر صادق علیہ الصلوۃ والسلام۔ اصحابو کوٚر عرض، یا امام، تُہۍ کیٛازِ چھِو ودان؟ تُہۍ کیٛازِ چھِو زار زار ودان؟ دپان امام جعفر صادق علیہ السلامس کُس حال سپُد اَمہِ ساتہٕ؟ ییٚلہِ ونان امام جعفر صادق۔ یہِ ونان امام جعفر صادقن باقا گاش کوٚرُن۔ یہِ ونان امام جعفر صادقن باقا گاش کوٚرُن۔ دوٚپہَس، یا امام، کیٛازِ چھُکھ ودان؟ حضرت موسیٰ سٕنٛدِس وفاتس مُتعلق آو۔ دپان امامن دوٚپنکھ، ہے، بہٕ چھُس نہٕ اتھ ودان۔ ہے، بہٕ نہ چھُس نہٕ اتھ ودان۔ یہِ تو انسان، بہٕ ودٕ نا میٲنِس جدس یما۔ جعفر صادق علیہ السلام۔ آ وَنُن پانہٕ۔ اے کُس پیش اوٚنُکھ میٲنِس جدس؟ کُس پیش اوٚنُکھ میٲنِس جدس امام حسینس؟ امام جعفر صادق علیہ السلام ونان اصحابن، کُس پیش اوٚنُکھ میٲنِس جدس امام حسینس؟ کس پیش چھُ؟ سٲری وَدان۔ مُصیٖبتن ودان۔ دپان ییٚمہِ ساتہٕ میون جد امام حسین کربلاہس منٛز تنہِ تنہا اوس۔ دپان امام حسینن دِژ دٔچھِنۍ نظر، کٕہٕنۍ اوس نہٕ۔ دپان کھووٕرۍ ترٛٲوٕن نظر، کٕہٕنۍ اوس نہٕ امام حسینس۔ دپان پتھ ترٛٲوٕن نظر، کٕہٕنۍ اوس نہٕ امام حسینس۔ دپان دٔچھُن ترٛوو امام حسینن، برٛونٛہہ کُن ترٛٲوٕن نظر۔ دپان امام حسینس اوس نہٕ کٕہٕنۍ۔ دپان ادٕ کیٛاہ اوس مظلومِ کربلا کران؟ اوس روان۔ گۄڈٕ روب روب سیدنا۔ وۄنۍ چھِ صرف یہِ کم کم جانہٕ درٛایے۔ مظلومِ کربلا اوس ودان۔ کم کم جانہٕ درٛایے، بوٗزِتھ پانہٕ، وٲے گبر۔ وٲے گبر، کم کم جانہٕ درٛایے۔ ادٕ کیٛاہ کوٚر مظلومِ کربلاہن؟ ادٕ مظلوم بے عقل۔ تنہِ تنہا رو۔ ماز نَے نوایے، بے نوا ماز۔ یہِ صاحبِ کلام کیٛاہ وَنان؟ یَتھ مِصرَس پٮ۪ٹھ وَدان سٲری، یَتھ پٮ۪ٹھ اوٚش ہور امام جعفر صادق علیہ الصلوۃ والسلامن۔ کیٛاہ ووٚن امام جعفر صادق علیہ السلامن؟ دوٚپُن، اَمہِ ساتہٕ اوس نہٕ وۄنۍ امام حسینس کٕہٕنۍ۔ اَمہِ ساتہٕ اوس امام حسین تنہِ تنہا۔ کُن زوٚن اوس امام حسین، کیٛاہ کوٚرُن؟ دَپان صاحبِ کلامس کیٛاہ آمُت یاد؟ تَمہِ ساتہٕ حال امام حسین ووٚن خدا۔ ہیٚکوا برداشت کٔرِتھ؟ ہیٚکوا برداشت کٔرِتھ؟ مظلومِ کربلا کیٛاہ اوس کران؟ تُہۍ ؤنِو، یِم مُبتلا آیے۔ سُہ کمن، کمن، کمن۔ کمن، کمن، کمن۔ اے، یتھ چھُ دود مظلومِ کربلا سُنٛد۔ اے، یِم چھِ زَن تھوٚد امام حسین ناوٕ۔ سٲری وَنان امام حسینِس ناوَس پٮ۪ٹھ اِستادٕ۔ اے، یتھ چھُ امام جعفر صادق ودان۔ سُہ کمن، کمن، کمن۔